یاد چھُوا کوٚرمُت پننٮ۪ن بچن؟ یاد چھُوا کوٚرمُت پننہِ پانہٕ، ییٚمِس 40 ؤری مُسلمانس عمر، پتہٕ آسٮ۪س نہٕ سید الاستغفار یاد؟ چلہِ سا دعوا، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس؟ چلہِ سا؟ ہے مسجدن منٛز پرن والیو، پٔرِو، اگر تۄہہِ اطمینان چھُ میلان، مگر سٲنۍ کتھ مٲنۍتو، غور کٔرۍتوس۔ ییٚمِس مُسلمانس 45 ؤری عمر میٲنۍ پٲٹھۍ بُجرس ووت، وُنہِ آسٮ۪س نہٕ سید الاستغفار یاد۔ ییٚمۍ بی ٹیک چھُ کوٚرمُت، ایم ٹیک چھُ کوٚرمُت، ایم کام چھُ کوٚرمُت، بی کام چھُ کوٚرمُت، پتہٕ آسٮ۪س نہٕ سید الاستغفار یاد۔ سُہ زن پرِ مایکہِ پٮ۪ٹھ صُبحن تہِ شامن تہِ، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ چلیا؟ چلیا؟ یِم نسخہٕ کمہِ موٗجوٗب چھِ دِنہٕ آمٕتۍ؟ کمہِ موٗجوٗب؟ یاد کرنہٕ خٲطرٕ، عملاونہٕ خٲطرٕ، اپناونہٕ خٲطرٕ۔ کیٛاہ بہٕ ونہو نا تۄہہِ سُہ نسخہٕ، ییٚمہِ سۭتۍ رۄب کرِوٕ خطا معاف، بیٚیہِ کرِوٕ درجاتن؟ اسہِ گوٚو آلو 20 دۄہن ڈبل، ییٚتہِ گوٚو آلو صحابن۔ ؤلِو سا بہٕ ونہو۔ تِمو کیٛاہ ووٚن؟ ووٚن حریص کیٛاہ ٲس؟ شوق کیٛاہ اوس؟ ذوق کیٛاہ اوس؟ یا رسول اللہ صلی اللہ علیہ وسلم۔ قالوا بلى۔ ضروٗر۔ اسہِ ؤنِو تِم کم عملہٕ ییٚمہِ سۭتۍ رۄب کرِ گۄناہ، درجاتن کرِ۔ فرمووُکھ بہٕ ونہو۔ اسباغ الوضوء علی المکارہ۔ آز چھُ چلان جنوری۔ کیٛاہ چلان؟ آز چھُ چلان چِلہٕ کلان، یتھ کٲشِرۍ ٲسۍ ونان چِلے۔ چِلہٕ گٔے 40۔ چِلہٕ کیٛاہ گٔے؟ 40 دۄہ تۭرِ ہٕنٛدۍ، سردی ہٕنٛدۍ۔ فرمووُکھ، یِمن دۄہن تۄہہِ وضوٗ کرُن آسہِ مُشکِل، تِمن دۄہن برابر وضوٗ کرُن۔ اکھ کرِوٕ خطا معاف، بیٚیہِ کرِوٕ درجاتن بُلندی۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. وقال النبي صلى الله عليه وسلم: حجبت النار بالشهوات وحجبت الجنة بالمكاره، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یہِ کینٛژھا منٛگُن چھُے تہِ منٛگ عرش وٲلِس، یہِ کینٛژھا ونُن چھُے تہِ ون عرش وٲلِس۔ یہِ کینٛژھا منٛگُن چھُے تہِ منٛگ عرش وٲلِس، یہِ کینٛژھا ونُن چھُے تہِ ون عرش وٲلِس۔ سُہ بوزی تہٕ سوزی، سُہ کھیاوی تہٕ چاوی۔ سُہ بوزی تہٕ سوزی، سُہ کھیاوی تہٕ چاوی۔ ژےٚ آلو کرُن چھُے تہٕ کر عرش وٲلِس۔ ژےٚ آلو کرُن چھُے تہٕ کر عرش وٲلِس۔ کری سۄ شیٖن تس روٗس ژےٚ کانٛہہ زندگی منٛز۔ کری سۄ شیٖن تس روٗس ژےٚ کانٛہہ زندگی منٛز۔ ژےٚ دامن رٹُن چھُے تہٕ رٹ عرش وٲلِس۔ ژےٚ دامن رٹُن چھُے تہٕ رٹ عرش وٲلِس۔ یِمن غٲرنٕے نِش گژھِ کینٛہہ نہٕ حٲصِل۔ یِمن غٲرنٕے نِش گژھِ کینٛہہ نہٕ حٲصِل۔ ژےٚ پتہٕ پتہٕ پکُن چھُے تہٕ پکھ عرش وٲلِس۔ ژےٚ پتہٕ پتہٕ پکُن چھُے تہٕ پکھ عرش وٲلِس۔ کری سُے رفاقت، مروت، عنایت۔ کری سُے رفاقت، مروت، عنایت۔ ونُن حالِ دل چھُے تہٕ ون عرش وٲلِس۔ ونُن حالِ دل چھُے تہٕ ون عرش وٲلِس۔ نہ تراوی سُہ تنہا، نہ پاوی پتھر زانٛہہ۔ نہ تراوی سُہ تنہا، نہ پاوی پتھر زانٛہہ۔ گژھُن کٲنٛسہِ نِش چھُے تہٕ گژھ عرش وٲلِس۔ گژھُن کٲنٛسہِ نِش چھُے تہٕ گژھ عرش وٲلِس۔ عبادت چھے مظفر، شوٗبان تسی کرٕنۍ بس۔ عبادت چھے مظفر، شوٗبان تس کرٕنۍ بس۔ نمُن کٲنٛسہِ نِش چھُے تہٕ نم عرش وٲلِس۔ نمُن کٲنٛسہِ نِش چھُے تہٕ نم عرش وٲلِس۔ مجلس اندر چھِ بنفس نفیس تشریف فرما ناظم ضلع جمعیت اہل حدیث ضلع اسلام آباد برادر مکرم محمد اشرف پرے حفظہ اللہ۔ مجلس اندر چھِ بنفس نفیس تشریف فرما ناظم تبلیغ و صدر تحصیل جمعیت اہل حدیث ضلع اسلام آباد و تحصیل شانگس برادر مکرم محمد الطاف لون صاحب حفظہ اللہ، ناظم تحصیل، ناظم تبلیغ، دیگر نظمائے تحصیل، حلقہ جمعیتٕکۍ ذمہ داران تہٕ تۄہہِ حسین و جمیل چہرہ۔ اللہ تعالیٰ ہس منگو، ییٚمہِ سٕنٛدۍ أسۍ تعریف، تمہید، تہلیلات، تسبیحات، تمجیحات انو بجا، سُہ کٔرِن سون سمُن پننہِ دربارٕ قبول۔ یِم أسۍ پنٕنۍ حاجات ہٮ۪تھ آمٕتۍ، تِم کٔرِن مجلس برخاست گژھنہٕ برونٛٹھٕے روا۔ یِم میٲنۍ پٲٹھۍ بیمار آمٕتۍ، میانٮ۪ن زومہن پٲٹھۍ مشکلاتن تہٕ مصٲیبن ہٕنٛدۍ انبار ہٮ۪تھ آمٕتۍ، تۄہہِ سان مجلس برخاست گژھنہٕ برونٛٹھٕے سانہِ وِرگٔمژِ نایہِ تار دِنہٕ وول پروردگار، کٔرنیو أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کٔرنیو نیٚبری شفا۔ آمین یا رب العالمین۔ ہیٚچھنٲیِکھ مجلس منٛز ییٚلہِ قرآن آسہِ بوزناونہٕ یِوان، حدیث آسہِ بوزناونہٕ یِوان، ہیٚچھنٲے با ادب تہٕ با اصول پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ خاموشی کٔرزیو اختیار، سکینت کروٕ نٲزِل پروردگار، رحمتہٕ سۭتۍ کروٕ مالا مال پروردگار، مغفرتہٕ سۭتۍ کروٕ سرفراز پروردگار۔ طویل وقت گُزریو، ییٚلہِ یتھ بستی منٛز أسۍ یِوان ٲسۍ، أسۍ تہِ ہیٚتِن بُجرس کُن واتٕنۍ۔ تِم میٲنۍ عزیز تہِ چھِ از سفید ریش تھاوان۔ یِم میٲنِس لۄکچارس اندر یپٲرۍ مےٚ کۄلہِ تران تران تھپھ ٲسۍ کران، ییٚلہِ بہٕ جوٲنی ہٕنٛدِس انتہاس منٛز ٲسِتھ یتھ بستی منٛز اوسُس، یہِ مسجد بننہٕ برونٛٹھ، ییٚمہِ گامہٕ کٮ۪ن باادب مسلمانن ہٕنٛز سۄ جامع مسجد تعمیٖر کرنس منٛز تہِ پنٕنۍ طالب علم الفاظ پیش کران۔ رۄب تھٲینو برادری ہُنٛد یہِ لول تہٕ محبت ہمیشہ موجود۔ کٔرنیو برادری استحکام عطا پروردگار، دِنیو نظرِ بد نِش نجات پروردگار۔ آمین۔ سُہ وقت چھا یا یہِ وقت چھا؟ دۄشوٕنی وقتن ہُنٛد یِنُک مقصد اوس حصوٗلِ جنت، نجات از نارِ جہنم۔ عبادتُک مغز تہٕ روح چھُ یِہوٚے، اللہ تعالیٰ گژھِ اسہِ سارنٕے جنت الفردوسس اندر کرُن جاے۔ جہنم کہِ نارٕ نِش گژھِ ونن والٮ۪ن تہٕ بوزن والٮ۪ن دۄشوٕنی طبقن دیُن نجات پروردگار۔ آمین یا رب العالمین۔ دۄہا بنیو۔ سنن نسائیُک حدیث مبارک، 2440 نمبر، اسنادہ حسن، حسن درجُک حدیث مبارک۔ راوی چھُ جلیل القدر صحابی ابو سعید الخدری رضی اللہ تعالی عنہ، یُس 60 ؤری یا 81 ؤری زندگی گوٚو لبن، یُس تِمن محدود تہٕ مخصوٗص صحابن اندر یِم علمی طور سٮ۪ٹھاہ پختہٕ کٔرۍ بیان دیٖنن تہٕ شریعتن، یہِ تہِ اوس تِمن منٛز اکھ ناو، ییٚمِس اصل ناو چھُ سعد بن مالک رضی اللہ عنہما، کیازِ أمۍ سُنٛد مول مالک تہِ گوٚو مشرف بہ اسلام۔ یِم دۄشوے مٲلۍ پٔتھر آیہِ احد کِس موقعس پٮ۪ٹھ اسلامس مدد کرنہٕ خٲطرٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ مگر نیٚچو اوس 13 وُہُرٕے تمہِ ساتہٕ۔ أمِس دیُت نہٕ اجازت امہِ ساتہٕ اسلام کہِ مدتہٕ خٲطرٕ، لڑنہٕ خٲطرٕ نبی رحمت صلی اللہ علیہ وسلم ہان۔ مگر أمۍ سٕنٛدۍ مٲلۍ سود امہِ ساتہٕ دیٖنس، اور أمۍ سُنٛد مول گوٚو امہِ پتہٕ احد کِس میدانس اندر شہادتُک موت لبان۔ مگر أمۍ یُس پتھ کُن ترٛوو عیال، سُہ اوس غربتس اندر۔ تِمن منٛز اوس یہِ تہِ ابو سعید الخدری رضی اللہ تعالی عنہ۔ اور غربت آسنہٕ کِنۍ آسہٕ أمِس پٮ۪وان پننِس شِکمس کنہِ گنڈنہِ۔ ابو سعید الخدری رضی اللہ تعالیٰ، اکہِ دۄہ ووٚنُس پننہِ ماجہِ، ییٚمِس ناو اوس انیسہ بنت ابی حارثہ رضی اللہ عنہا، ووٚننس، مےٚ بوٗز راتھٕے چھُ کٔمِس تام مدد کوٚرمُت مُسلمانو منٛز رسول رحمتن صلی اللہ علیہ وسلم ہن، گژھکھ نا ژٕ تہِ؟ دِو اسہِ تہِ کینٛہہ مدتھا میلہِ ہے، اسہِ تہِ گژھِ ہن غُربتٕکۍ دۄہ اختتام۔ دپان، بہٕ تہِ درٛاس ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ۔ مگر امہِ ساتہٕ ٲسۍ خطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، بیان ٲسۍ کران، ییٚمِس کمٕے تہِ گرس منٛز آسہِ، اگر سُہ تتھ پٮ۪ٹھ کرِ صبر، جنت دِیس رۄب، برکت کرٮ۪س رۄب، رحمت کرٮ۪س نٲزِل پروردگار۔ یہِ واز چھُ بوزان ابو سعید خدری رضی اللہ تعالیٰ۔ دوٚپُن، شاید چھِ مے کُن مخاطب۔ مےٚ چھِ گرِ اکھ اوٗنٹِنۍ اکھ، ییٚمِس ناو چھُ یاقوتہ۔ ییٚمِس اوٗنٹِنہِ ناو چھُ یاقوتہ۔ شاید چھِ مے کُن مخاطب۔ ییٚمِس گرس منٛز اوٗنٹِنۍ آسہِ، تٔمِس پزِ نہٕ کٲنٛسہِ نِش مدد ژھارُن۔ دوٚپُن، چھُنہ صلاح، بہٕ ژھارٕ نہٕ مدد، واز بوزٕ، تبلیغ بوزٕ، مگر مدد منگنہٕ بغٲرٕے نیرٕ واپس پنُن گرٕ کُن۔ دپان، یی گوٚو، یی سپُد۔ مےٚ کٔر نہٕ لب کُشٲیی، مےٚ کٔر نہٕ پنٕنۍ حاجت پیش۔ أمۍ چیٖزن کٔر مےٚ تِژھ برکت عطا۔ کمٕے وقت گُزریو، انصٲری مُسلمانن منٛز اوس سرفہرست یِہوٚے انسان دولت مند۔ انصٲری مُسلمانن منٛز اوس سرفہرست دولتس منٛز کُس؟ ابو سعید الخدری رضی اللہ تعالیٰ عنہ۔ یِہوٚے فرماوان، خطبنا رسول الله صلى الله عليه وسلم يوما۔ دۄہا بنیو، واز پوٚر، تبلیغ کوٚر، خطاب دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ترٛیٚیہِ لٹہِ ووٚن، والذی نفسی بیدہ، والذی نفسی بیدہ، والذی نفسی بیدہ۔ قسم چھُم تٔمۍ سُنٛد، ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جانِ مقدس۔ قسم چھُم تٔمۍ سُنٛد، ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جانِ مقدس۔ مسلمانو، ییٚلہِ ترٛیٚیہِ لٹہِ ہٲوُکھ یہِ قسم، ثم أكب فأكب كل رجل منا۔ ترٛیٚیہِ لٹہِ قسم ہٮ۪نہٕ پتہٕ جُکووُکھ پنُن سرِ مبارک۔ ییٚلہِ یِمو سرِ مبارک جُکوو، تمام مسلمانو جُکٲے پنٕنۍ کلہٕ اتھ وازس دوران۔ يبكي لا ندري على ماذا خلف۔ فرماوان، اوٚش ہورُکھ چشمانہِ مبارکو، مگر کٕہٕنۍ چھُنہٕ اسہِ منٛز زانان کیازِ چھُ چشمانہِ مبارکو اشکِ مبارک دِوان پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سرِ مبارک جُکووُکھ، اسہِ تہِ جُکٲے پنٕنۍ کلہٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ چشمانہِ مبارکو اشکِ مبارک ہاران۔ ثم رفع رأسه في وجهه البشرى۔ أتھۍ منٛز تُلُکھ سرِ مبارک تھوٚد۔ اما چہرے مبارکس پٮ۪ٹھ وٕچھ اسہِ بشاشت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فكان أحب إلينا من حمر النعم۔ یہِ خوشی وٕچھِتھ گٔے أسۍ تیٖتۍ خۄش۔ اگر سۄرُخ ووٗنٛٹ میلہِ ہن، تیوٗت گژھہو نہٕ خۄش، یوٗتاہ أسۍ خۄش وٕچھ، ییٚلہِ چہرے مبارکس پٮ۪ٹھ بشاشت لٔب اَسہِ از جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ پوٚرُکھ وۄنۍ واز۔ چھو پتہ کیٛاہ پوٚرُکھ؟ فرموکھ، ثم قال: ما من عبد يصلي الصلاة۔ مسلمانو، یُس تہِ بندو منٛز، رب سٕنٛدیو بندو منٛز نماز کرِ ادا۔ کٔژ نماز؟ الخمسہ۔ کٔژ نماز؟ پانٛژھ وقت نماز۔ یُس مسلمان پانٛژھ وقت نماز کرِ ادا، امہِ پتہٕ ويصوم رمضان۔ بیٚیہِ تھایہِ ماہِ رمضان چہِ کٔژ خصلت گٔے؟ زٕ۔ امہِ پتہٕ ويخرج الزكاة۔ بیٚیہِ دی ؤریس منٛز اکہِ لٹہِ پننِس مالس زکوٰۃ۔ کٔژ اوصاف گٔے؟ ترٛےٚ۔ امہِ پتہٕ ويجتنب الكبائر السبع۔ یِم ترٛےٚ اوصاف آسنس سۭتۍ سۭتۍ آسٮ۪س بیٛاکھ وصف۔ یِم ستھ ہلاک کرن وٲلۍ گۄناہ کٔرِکھ بیان، تِمو نِش کرِ پنُن پان اجتنابس منٛز پیش۔ تِمو ستو ہلاک کرن والیو گۄناہو نِش بچایہِ پنُن پان۔ پانٛژھ وقت پرِ نماز، ماہِ رمضان چہِ روزٕ تھایہِ، زکوٰۃ دی پننِس مالس، بیٚیہِ بچایہِ یِمو ستو ہلاک کرن والیو گۄناہو نِش پنُن پان۔ انعام کیٛاہ دِیس پروردگار؟ بیٚیہِ ونہٕ بہٕ، ژھۄپہٕ کٔرِتھ بِہِو، مہ کٔرِو ییٚمِس ییٚتھس جاے میلہِ۔ امہِ پتہٕ ییٚلہِ یہِ اوصاف مسلمان بندس اندر آسن، إلا فتحت له أبواب الجنة۔ پروردگار کھولہِ یِتھِس بندٕ سٕنٛدِ خٲطرٕ جنتٕکۍ سٲری دروازٕ۔ کٔژ دروازٕ چھِ جنتس؟ ٲٹھ دروازٕ۔ کٔژ دروازٕ؟ ٲٹھ دروازٕ۔ ییٚلہِ پانٛژھ وقت پرِ نماز، ییٚلہِ ماہِ رمضان چہِ روزٕ تھایہِ، ییٚلہِ پننِس مالس دی زکوٰۃ، ییٚلہِ ستو ہلاک کرن والیو گۄناہو نِش بچایہِ پنُن پان، إلا فتحت له أبواب الجنة فقيل له ادخل بسلام۔ ٲٹھوے جنتٕکۍ دروازٕ کھولٮ۪س پروردگار، وننہٕ یِیَس، گٔژھِو امنہٕ سان، سلامتی سان، خوشی سان جنتس اندر دٲخل۔ پروردگار، یتھ جماعتس کر یہِ اعدام عطا، یہِ اعزاز عطا، یہِ شرف عطا۔ سانٮ۪ن والدینن کر جنت الفردوسس اندر جاے۔ آمین۔ گوٚو موضوع شروع۔ جنت میلہِ، مگر یُس پننیو پانو دی نہٕ کبیرہ گۄناہن ہُنٛد ارتکاب کٔرِتھ۔ شرط تھووُکھ۔ عربیس منٛز چھُ شرطس یِوان ماننہٕ، اذا فات الشرط فات المشروط۔ اگر نہٕ شرط یی پوٗرٕ کرنہٕ، تیٚلہِ گژھِ نہٕ مشروط چیٖز حٲصِل۔ اگر مسلمان اوس، پتہٕ اوس کبیرہ گۄناہس منٛز مبتلا، نماز تہِ اوس پران، روزٕ تہِ اوس تھاوان، زکوٰۃ تہِ اوس دِوان، مگر یِمو ستو بڑیو گۄناہو منٛز آسہِ کُنہِ گۄناہس اندر ملوث، فرمووُکھ، تیٚلہِ چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ جنت۔ أمِس چھُ شرط ٹھہراونہٕ آمُت، یِمو ستو بڑیو گۄناہو نِش بچٲوۍ زِ پنٕنۍ ذات۔ گوٚبرۍ تھاوان یاد۔ فرمووُکھ، گۄناہن چھِ زٕ قٕسم۔ موضوع گژھِ نہٕ تیٚلہِ ٹھیٖک اگر تُہۍ شور لٲگِو نٮ۪برٕ کنہِ۔ تیٚلہِ میلہِ نہٕ تۄہہِ ییٚمہِ خطبُک مغز تہٕ نچوڑ۔ فرمووُکھ، گۄناہس چھِ زٕ قٕسم۔ کٔژ قٕسم؟ اکھ گوٚو صغیرہ گۄناہ، بیٚیہِ کیٛاہ گوٚو؟ کبیرہ گۄناہ۔ صغیرہ گۄناہ چھُ تۄہہِ معلوم۔ صغیرہ گۄناہ چھِ معاف گژھان کمہِ سۭتۍ؟ اجتماعس یِنہٕ سۭتۍ، وضو کرنہٕ سۭتۍ، سبحان اللہ پرنہٕ سۭتۍ، الحمدللہ پرنہٕ سۭتۍ، لا الہ الا اللہ پرنہٕ سۭتۍ، صدقہٕ کرنہٕ سۭتۍ، خیرات کرنہٕ سۭتۍ، بانگ پرنہٕ سۭتۍ، بانگہِ جواب دِنہٕ سۭتۍ۔ یِم گٔے صغیرہ گۄناہ، یِم یِمو اعمالو سۭتۍ چھِ معاف گژھان۔ فرمووُکھ مسلم شریف کہِ حوالہٕ، عثمان بن عفان، سٲری پٔرِو رضی اللہ تعالیٰ، من توضأ، ییٚمۍ وضو کوٚر، کیٛاہ کوٚرُن؟ وضو۔ ییٚمۍ وضو کوٚر، فأحسن الوضوء، مگر کوٚرُن رُت وضو۔ مےٚ کُن تھٲیزیو توجہ۔ ییٚمۍ وضو کوٚر، مگر کوٚرُن رُت وضو۔ رُت وضو گوٚو سُنت مطابق۔ وضو کرنہٕ وِزِ پرُن بسم اللہ، اتھٕ پُٹھراونہٕ وِزِ پرُن بسم اللہ، پتہٕ کوٚرُن پننٮ۪ن أنٛگجن منٛز تہِ کھلال، امہِ پتہٕ ترٛووُن پننِس ٲسس منٛز ترٛیٚیہِ لٹہِ آب، ییٚمہِ أنٛگجہِ سۭتۍ دیُتُن دٔچھنہِ طرفہٕ گۄڈٕ پھش، پتہٕ منٛدس پھش، پتہٕ کھوورِ طرفہٕ پھش۔ یہِ کوٚرُن ترٛیٚیہِ لٹہِ۔ امہِ پتہٕ ترٛووُن نستہِ ترٛیٚیہِ لٹہِ آب، ییٚمہِ کینٛژِ سۭتۍ کوٚرُن گۄڈٕ دٔچھنہِ طرفہٕ صاف، پتہٕ کھوورِ طرفہٕ۔ ییٚمہِ شہادت چہِ أنٛگجہِ سۭتۍ دیُتُن یِتھ پٲٹھۍ دٔچھنہِ طرفہٕ، تہٕ ییٚمہِ سۭتۍ دیُتُن کھوورِ طرفہٕ۔ پتہٕ شوٗرُن پننِس بُتھِس آب ترٛیٚیہِ لٹہِ برابر ڈٮ۪کن کنہٕ پھیٚژٮ۪ن تام تہٕ یپٲرۍ ٹھُڈی تام، برابر ہۄنٛگنہِ بۄن تام۔ امہِ پتہٕ شوٗرُن دٔچھنہِ نرِ آب کھۄنہٕ وٹن تام برابر، مگر آب شیرنہٕ وِزِ کٔرِن پنٕنۍ اتھٕ تہِ امہِ ساتہٕ آب تراونس منٛز پیش۔ ییٚمۍ ییٚتہِ پٮ۪ٹھ ترٛوو نرٮ۪ن آب، وضو نہٕ کٲمل۔ یاد تھٲیزیو، وضو تراونہٕ وِزِ چھُ برابر ییٚمہِ اتھٕ پٮ۪ٹھ تراوُن کوٚتام؟ کھۄنہٕ وٹس تام۔ پتہٕ برابر ییٚمہِ اتھٕ پٮ۪ٹھ کوٚتام؟ کھۄنہٕ وٹس تام۔ پتہٕ رلاین یِم ترٛےٚ أنٛگجہِ، پتہٕ کوٚرُن پننِس کلس مسح، یِمو دۄیو أنٛگجو سۭتۍ کوٚرُن پننٮ۪ن کنن أنٛدرۍ کِنۍ کھلال، یِمو دۄیو نٮ۪ٹھو سۭتۍ کوٚرُن کنہٕ پیٹھ کھلال۔ امہِ پتہٕ کوٚرُن دٔچھُن کھۄر کھۄنہٕ وٹن یِمن گۄڈن تام برابر چھلنُک کردار پیش۔ پتہٕ چھوٚلُن کھووُر کھۄر برابر گۄڈن تام۔ گرٛزٕ تھاین نہٕ خۄشک کینٛہہ۔ فاحسن الوضوء۔ امہِ پتہٕ کوٚرُن سنت مطابق وضو۔ خرجت خطاياه من جسده۔ یِم جسمس پٮ۪ٹھ اوٚتتھ تام ٲسِس لۄکٕٹۍ لۄکٕٹۍ گۄناہ، تِم سٲری کٔرِس معاف پروردگار۔ یُتُے یوت نہٕ کینٛہہ، تخرج من تحت اظفاره، یِم نمن منٛز ٲسِس گۄناہ، تِم تہِ چھٔلِس پروردگار۔ یِم نمن منٛز ٲسِس گۄناہ، تِم تہِ چھٔلِس پروردگار۔ کمہِ سۭتۍ؟ وضو کرنہٕ سۭتۍ۔ من قال سبحان الله وبحمده 100 مرة في اليوم، یُس دۄہس پرِ 100 لٹہِ۔ اجتماع چھُ امے خٲطرٕ، ییٚتہِ چھنہٕ مخالفت، نہ چھُ کٲنٛسہِ تنقیٖد، نہ چھُ تحقیٖر، نہ چھُ تذلیٖل۔ یہِ چھِ ہیٚچھنٕچ تہٕ ہیٚچھناونٕچ مجلس۔ ییٚمۍ دۄہس پوٚر صُبحن فجرٕ پٮ۪ٹھ عشاءس تام 100 لٹہِ سبحان الله وبحمده، سبحان الله وبحمده، حطت خطاياه عنه، تٔمِس نِش چھُ تٔمۍ سٕنٛدۍ صغیرہ گۄناہ، لۄکٕٹۍ لۄکٕٹۍ گۄناہ مٹاوان پروردگار۔ وإن كانت مثل زبد البحر، اگر یِم لۄکٕٹۍ لۄکٕٹۍ گۄناہ سمندر پٔژھِس برابر تہِ آسن، سمندر پٔژھِس برابر آسنس لۄکٕٹۍ لۄکٕٹۍ گۄناہ، مگر 100 لٹہِ پرُن دۄہس انفرٲدی طور سبحان الله وبحمده، سبحان الله وبحمده۔ کٲنٛسہِ ما آسہِ غلط فہمی ؤنمٕژ، یِم چھِ ذِکرِ خلاف؟ نا، أسۍ چھِ ونان ذِکرِ حق کر تو زیو دِتھ تالس، دیوی راز ہنس زالس منٛز۔ سٲری پٔرِو شیخ نور الدینس رحمت اللہ۔ دوٚپُن، ذِکرِ حق کر تو زیو دِتھ تالس، دیوی راز ہنس زالس منٛز۔ اتھ چھِنہٕ چھان دٔسِل لاگٕنۍ کینٛہہ، یہِ چھُ پانے تجربہٕ کرُن۔ زیو دِمو تالس کُن، وٕچھتو زورٕ پھوریا، پھوریا۔ شیخ نور الدین دپان، ییٚلہِ ذِکر کرکھ، بیٚیِس بٔنۍ زِ نہٕ حرج کرن وول، بیٚیِس بٔنۍ زِ نہٕ غلط کرن وول۔ کِتھ پٲٹھۍ کرکھ ذِکر؟ یُتھ نہٕ بیٚیہِ سٕنٛدِس سُنت پرنس اندر خلل گژھِ چانہِ پرنہٕ سۭتۍ، بیٚیِس رکعت فوت گژھن وٲلِس چانہِ ذِکر کرنہٕ سۭتۍ کُنہِ قٕسمُک خلل واتہِ، یِتھے پٲٹھۍ کٔرزِ ذِکر۔ ییٚلہِ کرکھ تہٕ تیٚلہِ کُس تان کری منور پروردگار، وجوٗدس انی بہار پروردگار۔ دپان چھُکھ نہٕ دِل چھُم نہٕ ڈنجہِ روزان۔ پتہٕ کیٛاہ چھِ أسۍ تھاوان؟ پٮ۪ٹھٕ چھِ أسۍ تھاوان کٲنٛسہِ پیٖر صٲبُن نُسخہٕ، یُس تٔمۍ کاغذس پٮ۪ٹھ چھُ لیکھِتھ آسان دیُتمُت۔ پتہٕ چھِ أسۍ پنداو کران، ڈوٗرۍ کران۔ قرآن تہٕ حدیث ونان، امہِ سۭتۍ چھُنہٕ دِلس یہِ بے سکوٗنی ژلان۔ اگر دِلس چھُے سکوٗن مطلوب، تیٚلہِ چھُ شیخ نوٗر الدیٖن ونان، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ اگر دِلٕچ زندگی چھے کرٕنۍ آباد، کمہِ سۭتۍ گژھِ؟ چانہِ تہٕ میانہِ ژھٹ ژھٹ کرنہٕ سۭتۍ نہٕ کینٛہہ، چانہِ تہٕ میانہِ واہ ویلہ کرنہٕ سۭتۍ نہٕ، چانہِ تہٕ میانہِ بے قرٲری سۭتۍ نہٕ کینٛہہ۔ دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ شیخ نوٗر الدیٖنس پرٛژھو رحمت اللہ علیہس، یہِ کتہِ اوٚنُتھ یہِ نُسخہٕ؟ دپان، بہٕ ونے، مےٚ پوٚر سورہ رعد، مےٚ پوٚر سورہ، تتہِ ووٚن ربن، الذين آمنوا وتطمئن قلوبهم بذكر الله۔ مےٚ پوٚر سورہ رعد، مےٚ ووٚن ربن شیش، مےٚ ووٚن ربن یہِ خوشخبری، دوٚپُن، الذين آمنوا وتطمئن قلوبهم بذكر الله۔ یِم با ایمان، تِہنٛدٮ۪ن دِلن چھُ اطمینان میلان، یہِ کر بند حظ، تِہنٛدٮ۪ن دِلن چھُ اطمینان میلان ییٚلہِ تِم چھِ کران ذِکرِ اللہ۔ رب ونان، با ایمان دِلس چھُ میلان اطمینان ییٚلہِ سُہ ذِکر چھُ کران۔ کیٛاہ چھُ کران؟ ذِکر۔ ألا بذكر الله تطمئن القلوب۔ خبردار، رب ونان دۄیہِ لٹہِ، خبردار، اللہ تعالیٰ سٕنٛز ذِکر کرنہٕ سۭتۍ چھُ میلان دِلس اطمینان۔ ألا بذكر الله تطمئن القلوب۔ خبردار، دِلن چھِ اطمینان میلان ییٚلہِ ذِکر چھِ کرنہٕ یِوان۔ شیخ نوٗر الدیٖن رحمت اللہ علیہ چھُ ونان، فرماوان، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ نماز چھے زمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ از چھُ ونٛدٕ موسم، الحمدللہ، یتھ موسمس اندر تہِ چھُ۔ تَلہٕ حظ پتھر بِہِو، تَلہٕ حظ مہ کٔرِو شور۔ ییٚمِس پتہ چھِ یہِ کتہِ چھُ بند کرُن، سُے یوت وۄتھِ تھوٚد۔ فرمووُکھ، ونٛدٕ موسمس اندر، ونٛدٕ موسمس اندر چھُ مُسلمانس سٮ۪ٹھاہ گِران گُزران۔ بہٕ گژھٕ ہا نٮ۪مازِ، سردی چھِ۔ بہٕ کرٕ ہا وضوٗ، آب چھُ تُرُن۔ بہٕ بیٚہمہٕ ہا مسجد اندر، حمامُک چھُنہٕ انتظام، لایٹ چھَنہٕ تَمہِ انداز، مےٚ چھُنہٕ جسمٲنی سۄ قوت، بہٕ ہٮ۪کہٕ یتھ سردی ہٕنٛدِس موسمس اندر ہُنٛدرِ آبہٕ وضوٗ کٔرِتھ، سرد آبہٕ وضوٗ کٔرِتھ، یا بہٕ ہٮ۪کہٕ یتھ سردی ہٕنٛدِس موسمس اندر مسجد منٛز پنٕنۍ لمحات بسر کٔرِتھ۔ مگر شیش بوزنٲے مسلم کتاب الطہارہ کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یہِ کرناو حظ پنُن۔ ألا أدلكم على ما يمحو الله به الخطأ ويرفع به الدرجات۔ خبردار، بہٕ ونہٕ نہ تۄہہِ۔ ہے گوٚبرا، مایِک تہِ کٔروٕ بنٛد، ہے مایِک تہِ کٔروٕ بنٛد۔ ألا أدلكم على ما يمحو الله به الخطايا ويرفع به الدرجات۔ خبردار، بہٕ ونہٕ نا تۄہہِ تِم اعمال، یِم اعمال کرنہٕ سۭتۍ اللہ تعالیٰ کرِ تُہنٛدۍ خطا معاف تہٕ تُہنٛدٮ۪ن درجاتن کرِ بلندی۔ پروردگار، از کر سانٮ۪ن گۄناہن معاف۔ پروردگار، از کر سانٮ۪ن کبیرہ گۄناہن معاف، صغیرہ گۄناہن معاف، دٲنِستہٕ گۄناہن معاف، نادٲنِستہٕ گۄناہن معاف۔ آمین۔ ییٚلہِ یہِ شیٚش بوٗز، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ ییٚلہِ یہِ شیٚش بوٗز، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، تِمو کیٛاہ ووٚن؟ قالوا بلى يا رسول الله۔ أسۍ کر چھِ گژھان خبردار؟ أسۍ کر چھِ روزان الرٹ؟ أسۍ کر چھِ پنُن پان دِوان حساس پیش کٔرِتھ؟ کر؟ ییٚلہِ شیٚش چھِ گژھان 50 دۄہن گژھِ ڈبل۔ کٔژن دۄہن؟ أسۍ کوٗتاہ حساس چھِ گژھان؟ أسۍ چھِ پننہِ دولتُک بیشتر حصہٕ 50 دۄہن ہٕنٛدِس آفرس منٛز پیش کران۔ پتہٕ چھُ کٔشیٖرِ گژھان کرور بد رۄپیہِ نۄقصان۔ کۭتیاہ کرور گٔے؟ اللہ تعالیٰ چھُ بہتر۔ امہِ ساتہٕ چھِ أسۍ سٮ۪ٹھاہ الرٹ گژھان۔ مگر ییٚلہِ پانٛژن وقتن بانگ چھُ بوزناوان پانٛژِ لٹہِ شیٚش، حي على الصلاة، جواب چھا دِوان؟ جواب چھا دِوان مسلمان؟ یاد تھٲیزیو، ییٚلہِ پانٛژِ لٹہِ بانگ ونان، حي على الفلاح، خبردار، ییٚمِس کامیٲبی ہُنٛد تلاش، سُہ کٔرِن یتھ آلوس پنُن پان لبیکس منٛز پیش، وفادار وفا شعار پیش۔ اگر تۄہہِ قرآن آسہِ گہرٲیی سان پوٚرمُت، تۄہہِ کرِ اللہ تعالیٰ پننِس رحمتس اندر جاے۔ ییٚلہِ تۄہہِ قرآن گہرٲیی سان آسہِ پوٚرمُت، رۄب فرماوان، ومن يعظم شعائر الله فإنها من تقوى القلوب، سورہ حج۔ مےٚ کُن تھٲیزیو توجہ۔ یتھ کیٛاہ گوٚو تہٕ کیٛاہ نہٕ گوٚو، یہِ چھُ اللہ تعالیٰ بہتر زانان۔ یہِ کیٛازِ چھُنہٕ بنٛد گژھان؟ یہِ چھُ اللہ تعالیٰ بہتر زانان۔ تہٕ مگر تُہۍ روٗزِو وۄنۍ مےٚ کُن متوجہ۔ فرماوان، یُس صاحب تعظیٖم کرِ اللہ تعالیٰ سٕنٛدٮ۪ن شعائرن، یُس صاحب تعظیٖم کرِ اللہ تعالیٰ سٕنٛدٮ۪ن شعائرن، بانگ تہِ چھِ شعائر اللہس منٛز۔ تۄہہِ کیٛاہ توٚر اَمہِ تر مقصد فکرِ؟ ییٚمہِ ساتہٕ بانگ آسہِ گژھان، مُسلمانس چھُنہٕ اجازت سُہ کرِ دُنیٲوی کتھٕ۔ مُسلمانس چھُ قرآنی تعلیٖم سورہ حج کہِ حوالہٕ، ومن يعظم شعائر الله، بیٚیہِ یُس تۄہہِ منٛز اللہ تعالیٰ سٕنٛدٮ۪ن یِمن شعائرن کرِ تعظیٖم۔ رۄب فرماوان، یہِ کُس کرِ تعظیٖم؟ فإنها من تقوى القلوب۔ امہِ سۭتۍ انسانس چھِ دلس اندر تقوی، یُس رۄب سٕنٛدٮ۪ن شعائرن کرِ تعظیٖم۔ امیُک مطلب گوٚو، یُس بانگ بوٗزِتھ بانگہِ ہٕنٛدٮ۪ن آلون دی نہٕ جواب، تٔمۍ سُنٛد دل چھُنہٕ تقوی سۭتۍ منور۔ غور کٔرزیو، کٔژ پرسنٹ مُسلمان چھِ سانٮ۪ن بستین اندر بانگ بوزنہٕ پتہٕ بانگہِ ہٕنٛدِس آلوس دِوان سنت مُطابق جواب، کِنہٕ أسۍ چھِ امہِ ساتہٕ تہِ نلچہِ آسان ٲسس منٛز رٔٹِتھ، کِنہٕ أسۍ چھِ امہِ ساتہٕ تہِ سگریٹ آسان چٮ۪وان، کِنہٕ أسۍ چھِ امہِ ساتہٕ تہِ آپسی گُفت و شنیدس منٛز آسان؟ أسۍ چھِ آلوس دِوان جواب، ییٚلہِ یپٲرۍ گژھِ آلو 20 دۄہن ڈبل، 30 دۄہن ڈبل۔ موج چھَنہٕ ونان نیٚچوِس، نیٚچو چھُنہٕ ونان مٲلِس، مٲلۍ چھُنہٕ ونان بیٚیہِ کٲنٛسہِ، ساروٕے آسان الگ الگ پونٛسہٕ بٔرمٕتۍ۔ ییٚلہِ وۄنۍ یہِ سکیٖم چھِ نیران نٔنۍ، امہِ پتہٕ چھُ مول ونان، مےٚ تہِ بٔرۍ 17 لچھ۔ نیٚچو دپان، مےٚ تہِ بٔرۍ 5 لچھ۔ خاندارِنۍ دپان، مےٚ تہِ ٲسۍ 3 لچھ، مےٚ تہِ بٔرۍ تِم۔ نتیجہٕ درٛاو، أسۍ گٔے نقصانس اندر۔ ییٚلہِ شریعتُک آلو آو، امہِ ساتہٕ چھِنہٕ أسۍ آلوس لبیک کرنہٕ خٲطرٕ تیار۔ شریعتن کیٛاہ ونیو؟ از گٔے بوموار، تی چھِ حض؟ بۄدوار تہٕ برٛٮ۪سوار زٕے دۄہ چھِ، امہِ پتہٕ یی جمعہ۔ قرآن مجیدن ووٚن، یا ایھا الذین آمنوا اذا نودی للصلاة من یوم، فاسعوا الی، صفا تہٕ مروہس ییٚلہِ أسۍ پکان چھِ، تتھ کیٛاہ چھِ ونان؟ سعی۔ کیٛاہ چھِس ونان؟ سعی گوٚو لغوی معنی دوڑنا، چلنا، دوڑنا۔ ییٚتہِ چھُ رۄب دپان، اے تِمو یِمو ایمان چھُ اوٚنمُت، ییٚلہِ جمعہ دۄہ گژھِوٕ بانگ، جمعہ دۄہ گژھِوٕ بانگ، فاسعوا، لفظی ترجمہٕ گوٚو پس دوٗرزیو، پس، مگر مسلہٕ ہیٚزیو۔ اگر ژیر تہِ گژھِ کُنہِ دۄہ، دۄہے نہٕ کُنہِ دۄہ، فجرس، ظہرس، عصرس، مغربس، عشاءس یا جمعہ دۄہ، کُنہِ دۄہ، گاہ بے گاہ۔ فرمووُکھ، دور ٲسۍزیو نہٕ تُلان گرِ پٮ۪ٹھ مسجد تام، یہِ چھُ شریعتس خلاف۔ ہتہٕ حض، مےٚ تُج امہِ موٗجوٗب دور، مےٚ گژھِ تکبیرِ تحریمہ فوت۔ تکبیرِ تحریمہ، تکبیرِ تحریمہ سان یۄس نماز چھِ یِوان پرنہٕ، تتھ چھُ اجر الگ۔ یۄس نماز نہٕ تکبیرِ تحریمہ سان چھِ یِوان پرنہٕ، تتھ چھُنہٕ تیوٗتاہ اجر۔ یاد گژھِ تھاوُن۔ سنن ترمذیُک چھُ حدیث مبارک، فرمووُکھ، من صلى صلاة 40 يوما يدركه التكبيرة الأولى كتبت له براءتان۔ ییٚمۍ ژیرٕ پٲرِکۍ مسلمان، ییٚمہِ کُٹہارٕکۍ مسلمانن، ییٚمہِ گامٕکۍ تہٕ قصبٕکۍ مسلمانن نماز پٔر رۄب سٕنٛدِ خٲطرٕ 40 دۄہن۔ کٔژن دۄہن؟ 40 دۄہن کوٚرُن نہٕ تکبیرِ تحریمہ کُنہِ نمازِ فوت۔ زٕ بشارت، کتبت له براءتان، دۄیو چیٖزو نِش دِیَس نجات پروردگار۔ دینا از یتھ جماعتس تہِ نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ پروردگارا، اسہِ سارنٕے مسلمانن نجات۔ آمین۔ فرمووُکھ، ییٚمۍ 40 دۄہن پٔر نماز تکبیرِ تحریمہ سان، تکبیرِ تحریمہ گوس نہٕ کُنہِ نمازِ فوت۔ فرمووُکھ، دۄیو چیٖزو نِش دِیَس نجات پروردگار۔ وٕچھ کَمہِ کَمہِ چیٖز؟ براءة من النار وبراءة من النفاق۔ گۄڈنِچ بشارت چھس، أمِس دی نارِ جہنم کہِ نارٕ نِش نجات پروردگار۔ کمہِ نِش دِیَس نجات؟ نارِ جہنم کہِ نارٕ نِش دِیَس نجات پروردگار۔ دوٚیِم دِیَس منافق بننہٕ نِش نجات پروردگار۔ مگر وۄنۍ اگر مسلمانس کُنہِ ساتہٕ گوٚو ژیر، یہِ چھُ گرے یِوان وضو کٔرِتھ، أمِس باسیو 2 منٹ چھِ تکبیرِ تحریمس تام، باجماعت نماز لاگنس تام۔ فرمووُکھ، یہِ دورِ آسہِ یِوان، یہِ چھُ شریعتس خلاف۔ یہِ گژھِ برابر اعتدالٕکۍ قدم تُلٕنۍ، یوٗتاہ أمِس معموٗل چھُ پننہِ زندگی اندر قدم تُلنُک۔ یہِ گژھِ نہٕ پنُن پان کرُن پیش امہِ ساتہٕ دورِ اندر، یہِ چھُ سنتس خلاف۔ تیٚلہِ کیٛاہ گوٚو فاسعوا الی ذکر اللہ؟ فاسعوا الی ذکر اللہ گوٚو جمعہُک ٲسۍزیو کران برونٛٹھٕے اہتمام۔ اگر 12 بجے چھُ خطبہٕ لگان، تُہۍ گٔژھِو 11:30 آسٕنۍ جمعہ خطبہٕ خٲطرٕ تیار، جمعہ نمازِ خٲطرٕ تیار۔ کیٛازِ؟ کیٛازِ ٲسِو آسان تیار؟ جمعہ دۄہ یُس یہِ دروازٕ چھُ مسجدِ ہُنٛد، اتھِ چھُنہٕ رجسٹر ہٮ۪تھ مسلمانو، ملائکۃ المقربین۔ کیٛاہ چھِ آسان؟ رجسٹر ہٮ۪تھ۔ یُس گۄڈنِکِس ساعتس منٛز اژان، تٔمۍ سٕنٛدِس نامہ اعمالس تیوٗت اجر زن تہِ کوٚرُن اوٗنٹ قربان فی سبیل اللہ۔ یُس دوٚیمِس ساعتس اندر ژاو، زن کٔرٕن گاو یا أمۍ سُنٛد اپوزِٹ قربان فی سبیل اللہ۔ کٔژ گٔے؟ یُس امہِ پتہٕ ژاو، زن کوٚرُن کٹھ یا أمۍ سُنٛد اپوزِٹ قربان فی سبیل اللہ۔ بس، یُس امہِ پتہٕ ژاو، زن کوٚرُن کۄکُر، یُس امہِ پتہٕ ژاو، زن کوٚرُن ٹھوٗل۔ ییٚلہِ امام صٲب آو خطبہٕ ہیٚرِ پٮ۪ٹھ، خود کوٚرُن السلام علیکم ورحمۃ اللہ وبرکاتہ، بانگ ووٚتھ تھوٚد، أمۍ لٲج بانگ پرٕنۍ۔ ییٚلہِ امام کھسہِ خطبہٕ ہیٚرِ پٮ۪ٹھ، أمۍ کوٚر السلام علیکم ورحمۃ اللہ وبرکاتہ، بانگ چھُ پران بانگ۔ یِم فرشتہٕ آسن چون تہٕ میون ناو لیکھنہٕ خٲطرٕ، تِم چھِ کران رجسٹر بند، تِم تہِ چھِ بانگہِ دِوان جواب۔ کتھ دِوان جواب؟ بانگہِ کیٛاہ چھُ جواب دیُن؟ فرمووُکھ، اذا سمعتم المؤذن فقولوا مثل ما يقول۔ ییٚلہِ بانگ آسہِ بانگ پران، تُہۍ تہِ ٲسۍزیو بانگہِ ہٕنٛدۍ الفاظ دۄہراوان۔ بانگ پرِ اللہ اکبر، اللہ اکبر، تُہۍ تہِ پٔرۍزیو دۄیہِ لٹہِ اللہ اکبر، اللہ اکبر۔ مسلمانو، ہیٚچھنٕچ مجلس، اصل چھُ سنت، یِم زٕ تکبیر گژھن أکسٕے شاہس منٛز پرنہٕ یِنۍ، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ تُہۍ تہِ پٔرۍزیو پٔتۍ کِنۍ اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ۔ تُہۍ تہِ پٔرۍزیو پٔتۍ کِنۍ اشہد ان لا الہ الا اللہ، اشہد ان محمدا رسول اللہ صلی اللہ علیہ وسلم، اشہد ان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن دۄن کلماتن، حی علی الصلاۃ، حی علی الفلاح، لا حول ولا قوة الا باللہ۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ ثم صلوا علی، امہِ پتہٕ پٔرۍزیو مےٚ پٮ۪ٹھ درود۔ کیٛاہ پٔرۍزیو امہِ پتہٕ؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ثم لي الوسيلة، امہِ پتہٕ پٔرۍزیو میانہِ وسیلہٕ خٲطرٕ دعا۔ رۄبس مٔنٛگزیو، یُتھ ژےٚ وعدٕ چھُتھ کوٚرمُت سٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم ہس، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته الذي۔ گۄڈنِکۍ پٮ۪ٹھے حض یہِ ژیٖہن پٔرِو، اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته۔ کیٛاہ میلٮ۪س؟ بانگہِ دیُتُن جواب، درود پوٚرُن، دعا پوٚرُن بانگہِ ہُنٛد۔ فرمووُکھ، میٲنۍ شفاعت کرٮ۪س عطا ذاتِ پاکِ حضرت اللہ۔ شفاعت کرٮ۪س قیامت دۄہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ بٲنگ چھُ بانگ لاگان پرٕنۍ، یِم چھِ کران رجسٹر بند، یِم تہِ چھِ بیہوان خطبہٕ بوزنہٕ خٲطرٕ۔ یُس وۄنۍ امہِ پتہٕ یِیہِ، تٔمۍ سُنٛد ناو کُس چھُ لیکھان، کِتھ پٲٹھۍ چھُ لیکھنہٕ یِوان، تہِ چھُنہٕ حدیثس منٛز، تہِ چھُنہٕ حدیثس اندر۔ بہٕ چھُس نہٕ تۄہہِ مایوس کرنہِ آمُت، تٔمِس چھُنہٕ جمعہ یِوان، تٔمِس تہِ چھُ جمعہ یِوان، مگر یُس یہِ پتھ روزِ، یُس یہِ ہر دۄہ پتھ روزِ تکبیر تحریمہ نِش، یُس یہِ ہر دۄہ جمعہ دۄہ پتھ روزِ، فرمووُکھ، یُس مجلس منٛز روٗد پتھ، تٔمِس نِش چھُ ژلان ذاتِ پاکِ حضرت اللہ۔ سُہ کیٛاہ گوٚو؟ تٔمِس چھُنہٕ پننِس رحمتس منٛز جاے کران ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اگر میٲنِس اُمتس بانگہِ ہٕنٛز فضیلت تہٕ گۄڈنِکہِ صفٕچ فضیلت گژھِ معلوم، یاد تھٲیزیو، اگر میٲنِس اُمتس بانگہِ ہٕنٛز فضیلت تہٕ گۄڈنِکہِ صفٕچ فضیلت گژھِ معلوم، ییٚمِس کھۄرن آسہِ تکلیف، منٛگِو رۄبس، یس یہِ بٮ۪مٲرۍ تس کٔرِن شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ اگر کھۄرن پٮ۪ٹھ آسٮ۪س نہٕ پکنُک طاقت، فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، کۄٹھٮ۪ن پٮ۪ٹھ پکہِ مسلمان، مگر گۄڈنِکہِ صفہٕ نِش روزِ نہٕ محروم۔ کۄٹھٮ۪ن پٮ۪ٹھ یی مسجد، مگر بانگ پرنہٕ نِش روزِ نہٕ دوٗر۔ الا ادلکم، کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر؟ ما یمحو اللہ بہ الخطایا ویرفع بہ الدرجات۔ ونہو ژیرٕ پٲرۍ کیو مسلمانو، ونہو کٹہر کیو مسلمانو، ونہو گام کیو مسلمانو، ونہو قصبہٕ کیو مسلمانو، ونہو پٔرمٕتیو تہٕ میٲنۍ پٲٹھۍ طالب علم مسلمانو، تِم عملہٕ ییٚلہِ کٔرِو، اکھ کٔرِو گۄناہ معاف، بیٚیہِ کٔرِو درجاتن منٛز بُلندی۔ امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ أسۍ چھِنا ہمیشہِ گٔمٕتۍ مسجدن منٛز پران، اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رزاق۔ سُہ کرو نہٕ از بحث، کِتھ پٲٹھۍ اوس پرُن، کِتھ پٲٹھۍ چھُ پرُن۔ مےٚ ووٚن گۄڈَے کہِ ذِکِر ووٚن شیخ نوٗر دیٖنن تہِ رحمتہ اللہ علیہن قرآن سُنتن تہِ، یہِ چھِ انفرٲدی طور۔ کیٛاہ چھِ؟ انفرٲدی طور۔ ذِکِر چھَنہٕ اجتمٲعی طور، ذِکِر چھَنہٕ اجتمٲعی طور، مگر ذِکِر کٔرِو۔ ذِکِر، سبحان اللہ و بحمدہ، سبحان اللہ، کم از کم پرٛٮ۪تھ نمازِ پتہٕ 10 لٹہِ، الحمدللہ کم از کم 10 لٹہِ، اللہ اکبر کم از کم 10 لٹہِ، سبحان اللہ 33 لٹہِ، الحمدللہ 33 لٹہِ، اللہ اکبر 34 لٹہِ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ صبحن 10 لٹہِ، شامن 10 لٹہِ، اللہم اجرنی من النار۔ صبحن ترٛیٚیہِ لٹہِ، شامن ترٛیٚیہِ لٹہِ، اللہم انی اسألک الجنہ۔ صبحن ترٛیٚیہِ لٹہِ، شامن ترٛیٚیہِ لٹہِ، حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ صبحن ستہِ لٹہِ، شامن ستہِ لٹہِ، اسم اعظم، اللہم انت ربی لا الہ الا انت خلقتنی وانا عبدک وانا علی عہدک ووعدک ما استطعت علی ابوء لک بنعمتک علی وابوء بذنبی فانہ لا یغفر الذنوب الا انت فاغفر لی فانک یغفر الذنوب الا انت۔ پروردگارا، بہٕ چھُس یہِ اعتراف کران اکھ چانٮ۪ن انعاماتن ہُنٛد، بیٚیہِ یِم میانہِ پانہٕ چھُ گۄناہ گژھان سرزد، مگر مےٚ چھُ ایمان تہٕ یقین ژےٚ بغٲر چھُنہٕ گۄناہن مغفرت کرن وول۔ اتھ چھِ ونان سید الاستغفار۔ لفظ تھٲیِو یاد، سید الاستغفار۔ یُس یہِ صبحن فجر پٔرِتھ پرِ، اللہم انت ربی لا الہ الا انت خلقتنی وانا عبدک وانا علی عہدک ووعدک ما استطعت علی ابوء لک بنعمتک علی وابوء بذنبی فاغفر لی فانہ لا یغفر الذنوب الا انت۔ یُس یہِ صبحن فجر پتہٕ پرِ، یُس یہِ شامن مغرب پتہٕ پرِ، اگر اتھ دۄہس منٛز گُزریو، جنتی گُزریو۔ اگر اتھ رٲژ منٛز گُزریو، جنتی گُزریو۔ یاد چھُوا کوٚرمُت پننٮ۪ن بچن؟ یاد چھُوا کوٚرمُت پننہِ پانہٕ؟ ییٚمِس 40 ؤری مسلمانس عمر، پتہٕ آسٮ۪س نہٕ سید الاستغفار یاد۔ چلہِ سا دعوا، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس؟ چلہِ سا؟ ہے مسجدن منٛز پرن والیو، پٔرِو، اگر تۄہہِ اطمینان چھُ میلان۔ مگر سٲنۍ کتھ مٲنۍتو، غور کٔرۍتوس، ییٚمِس مسلمانس 45 ؤری عمر میٲنۍ پٲٹھۍ بُجرس ووت، وُنہِ آسٮ۪س نہٕ سید الاستغفار یاد۔ ییٚمۍ بی ٹیک چھُ کوٚرمُت، ایم ٹیک چھُ کوٚرمُت، ایم کام چھُ کوٚرمُت، بی کام چھُ کوٚرمُت، پتہٕ آسٮ۪س نہٕ سید الاستغفار یاد۔ سُہ زن پرِ مایکہِ پٮ۪ٹھ صبحن تہِ شامن تہِ، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ چلیا؟ چلیا؟ یِم نسخہٕ کمہِ موٗجوٗب چھِ دِنہٕ آمٕتۍ؟ کمہِ موٗجوٗب؟ یاد کرنہٕ خٲطرٕ، عملاونہٕ خٲطرٕ، اپناونہٕ خٲطرٕ۔ کیٛاہ بہٕ ونہو نا تۄہہِ سُہ نسخہٕ، ییٚمہِ سۭتۍ رۄب کرِوٕ خطا معاف، بیٚیہِ کرِوٕ درجاتن؟ اسہِ گوٚو آلو 20 دۄہن ڈبل، ییٚتہِ گوٚو آلو صحابن۔ ؤلِو سا بہٕ ونہو۔ تِمو کیٛاہ ووٚن؟ ووٚن حریص کیٛاہ ٲس؟ شوق کیٛاہ اوس؟ ذوق کیٛاہ اوس؟ یا رسول اللہ صلی اللہ علیہ وسلم۔ قالوا بلى۔ ضروٗر۔ اسہِ ؤنِو تِم کم عملہٕ ییٚمہِ سۭتۍ رۄب کرِ گۄناہ، درجاتن کرِ۔ فرمووُکھ بہٕ ونہو۔ اسباغ الوضوء علی المکارہ۔ آز چھُ چلان جنوری۔ کیٛاہ چلان؟ آز چھُ چلان چِلہٕ کلان، یتھ کٲشِرۍ ٲسۍ ونان چِلے۔ چِلہٕ گٔے 40، چِلہٕ کیٛاہ گٔے؟ 40 دۄہ تۭرِ ہٕنٛدۍ، سردی ہٕنٛدۍ۔ فرمووُکھ، یِمن دۄہن تۄہہِ وضو کرُن آسہِ مُشکِل، تِمن دۄہن برابر وضو کرُن۔ اکھ کروٕ خطا معاف، بیٚیہِ کروٕ درجاتن بلندی۔ اللہ اکبر۔ من توضأ فأحسن الوضوء، ییٚمۍ وضو کوٚر رُت وضو سُنت مطابق، ثم قال، ییٚلہِ وضو مۄکلووُن کٔرِتھ تَمہِ پتہٕ پوٚرُن۔ بہٕ چھُس ہیٚچھناونہِ آمُت، بہٕ چھُس نہٕ تنقیٖد کرنہِ آمُت پننِس پانس تہٕ تۄہہِ۔ ییٚلہِ وضو مۄکلووُن تہٕ تھوٚد ووٚتھ، قبلس کُن پھیرُن چھُنہٕ ضروٗری کینٛہہ۔ یہِ أنٛگٕج کھڑا کرٕنۍ چھَنہٕ عرشس کُن، آسمانس کُن ضروٗری کینٛہہ۔ یِم رٮ۪وایتہٕ اتھ متعلق چھِ، تِم چھِ ضعیف۔ بوٗزِو، یہِ أنٛگٕج آسمانس کُن کھڑا کرٕنۍ یا قبلہٕ رو پھیرٕنۍ، تِم چھِنہٕ صحیح رٮ۪وایتہٕ کینٛہہ۔ ضروٗری چھُنہٕ کینٛہہ، مگر پرُن چھُ ضروٗری، یعنی صحیح۔ ضروٗری گوٚو اتہِ صحیح۔ ضروٗری کیٛاہ گوٚو؟ ثم قال: أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده۔ عبده، عبدہ نہٕ کینٛہہ، معنی گژھِ وۄنۍ غلط۔ عبده، دالس پٮ۪ٹھ پیش، دالس پٮ۪ٹھ۔ وأشهد أن محمدا، میٖم مشدد دۄیہِ لٹہِ پرُن۔ وأشهد أن محمدا عبده ورسوله۔ فتحت له ثمانية أبواب۔ أمۍ سٕنٛدِ خٲطرٕ چھِ یِوان کھولنہٕ جنتٕکۍ ٲٹھ دروازٕ۔ کٔژ دروازٕ؟ امہِ پتہٕ چھُس وننہٕ یِوان، ییٚمہِ دروازٕ خۄش چھُے، تمہِ دروازٕ گژھ جنتس دٲخل۔ تمہِ دروازٕ گژھ جنتس۔ فرمووُکھ، ونٛدس منٛز گژھِ مُشکِل، مگر کٔرۍزیو برابر وضو۔ البتہ دِژ مےٚ ریلیکزیشن، صُبحن اگر موٚٹ موزٕ یا مٔسۍ، موٚٹ موزٕ یا مٔسۍ، باوضوٗ پنُن پان پیش کرنہٕ پتہٕ تُہۍ موزٕ لٲگِو، مٔسۍ لٲگِو، مُقیٖمس چھُ اکھ دۄہ تہٕ اکھ راتھ۔ فجرس لوگوٕ نمازِ برونٛہہ، نمازِ برونٛہہ مۄکلے 24 گھنٹہٕ۔ فجرس لوگوٕ نمازِ پتہٕ، نمازِ پتہٕ مۄکلے 24 گھنٹہٕ۔ یہِ گوٚو مُقیٖم۔ مُسافِرس گٔے ترٛےٚ دۄہ تہٕ ترٛےٚ رٲژ۔ یہِ کہِ یِم ترٛےٚ أنٛگجہِ، یاد تھٲوزیو، یہِ کہِ یِم ترٛےٚ أنٛگجہِ برابر کھۄرچو أنٛگجو پٮ۪ٹھ ہیوٚر تامتھ، یوٚتام کھۄنہٕ چھُ، یوٚتامتھ گۄڈ چھُ یِوان، گۄڈ برابر توٚتتھ تام یِم ترٛےٚ أنٛگجہِ پھِرناونہِ۔ دٔچھُن اَتھٕ دٔچھنِس کھۄرس، کھووُر اَتھٕ کھوورِس کھۄرس۔ مُسافِرس ترٛےٚ دۄہ تہٕ ترٛےٚ رٲژ، مُقیٖمس اکھ دۄہ تہٕ اکھ راتھ۔ مُقیٖمس اکھ دۄہ تہٕ اکھ راتھ۔ مگر وضو کٔرزیو برابر، یۄس جاے خۄشک روزِ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اگر پٔتِم تھوٗر روٗز خۄشک یا کانٛہہ تہِ حصہٕ روٗد خۄشک، فرمووُکھ، سان زالٮ۪س نارِ جہنمس منٛز پروردگار۔ اگر یژھان چھُو میٲنۍ خطا گژھِ رۄب کرُن معاف، میٲنۍ درجات گژھِ بلندی کرُن، تیٚلہِ کیٛاہ چھُ کرُن؟ اسباغ الوضوء علی المکارہ۔ تیٚلہِ گژھِ مُشکِل گُزرنہٕ باوجوٗد وضو کرُن مُکمل۔ نمبر 1۔ نمبر 2، فرمو نبی رحمت صلی اللہ علیہ وسلم ہان، وکثرۃ الخطیٰ الی المساجد۔ گرِ پٮ۪ٹھ گژھن تُلٕنۍ کثرت سان پنٕنۍ قدم، آہستہٕ پنٕنۍ قدم، لوٚتۍ لوٚتۍ پنٕنۍ قدم، ژھوٚٹۍ ژھوٚٹۍ پنٕنۍ قدم۔ گرِ پٮ۪ٹھ تُلٕنۍ مسجد تام۔ ییٖتیٛاہ قدم تُلِو، اکہِ اکہِ قدمہٕ کَرِوٕ اکھ اکھ درجہٕ بلند پروردگار، اکھ اکھ خطا کَرِوٕ معاف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ فرمووُکھ، یِم گٔے دوٚیِم عمل۔ ترٛیٚیِم، وانتظار الصلاة بعد الصلاة فذلكم الرباط، فذلكم الرباط، فذلكم الرباط۔ اکہِ نمازِ پٮ۪ٹھ ٲسۍزیو بیٚیِس نمازِ تام کران انتظار۔ یعنی تُہۍ ٲسۍزیو روزان پنُن ذہن توجہس منٛز دِوان پیش کٔرِتھ نمازِ کُنُے۔ پیشن پوٚر، کر واتہِ دِگر، دِگر پوٚر، کر واتہِ شام۔ ییٚلہِ تُہۍ یتھ انتظارس منٛز ٲسِو روزان، ثواب لیکھوٕ زن چھُ اسلٲمی سرحدس پٮ۪ٹھ رٲچھ در۔ زن چھُ اسلٲمی سرحدس پٮ۪ٹھ رٲچھ در، مسلمانن، مسلمان رعیتس، مسلمان حکومتس، مسلمان دارالخلافس، مسلمان ایریاہس زن چھُ حفاظت کرنہٕ خٲطرٕ بارڈرس پٮ۪ٹھ۔ اللہ اکبر۔ یوٗت ثواب لیکھوٕ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، یُس یژھان چھُ مےٚ گوٚژھ جنت، أمِس چھِ تیٚلہِ نماز تہِ پرٕنۍ، بیٚیہِ چھُس دیُن ؤریَس منٛز اَکہِ لٹہِ پننِس مالس زکوٰۃ، بیٚیہِ چھُس ؤریَس منٛز اکھ رٮ۪تھ تھاوُن، مگر بیٚیہِ چھُس بیٛاکھ شرط، یِم ستھ ہلاک کرن وٲلۍ گۄناہ، تِمو نِش چھُس پنُن پان بچاوُن۔ مےٚ ووٚن صغیرہ گۄناہ، مےٚ ووٚن کبیرہ گۄناہ۔ صغیرہ گۄناہ چھو تۄہہِ معلوم، کبیرہ گۄناہ کیٛاہ گٔے؟ کبیرہ گۄناہ گٔے یِمن گۄناہن پٮ۪ٹھ تنبیہ چھُ کرنہٕ آمُت، یِمن گۄناہن متعلق لفظِ لعنت چھُ آمُت، یِمن گۄناہن متعلق لفظِ سزا چھُ مقرر کرنہٕ آمُت، یِمن گۄناہن متعلق جہنمٕچ وعید چھِ آمٕژ۔ تتھ تھٲیزیو یاد۔ اگر تۄہہِ کانٛہہ پرٛژھِ کبیرہ گۄناہ گوٚو کیٛاہ، دٔپۍزیو سُہ پرٛٮ۪تھ کانٛہہ گۄناہ یُس گۄناہ کرنس پٮ۪ٹھ وعید چھِ آمٕژ، تنبیہ چھِ آمٕژ، سزا چھُ آمُت مقرر کرنہٕ، یتھ گۄناہس متعلق جہنمٕچ وعید چھِ بوزناونہٕ آمٕژ، یتھ گۄناہس متعلق لفظِ لعنت چھُ آمُت استعمال، یِم گٔے کبیرہ گۄناہ، یِم گٔے کبیرہ گۄناہ۔ فرماوان، ستھ بٔڑۍ گۄناہ یِم زن أکِس انسانس چھِ ہلاک کرن وٲلۍ۔ ستھ مۄکلن نہٕ کینٛہہ، مختصر کرٕ بہٕ کینٛژن گۄناہن متعلق۔ ییٚلہِ یہِ تہِ پوٚر وعظ رسول اللہ صلی اللہ علیہ وسلم، اجتنبوا السبع الموبقات، اجتنبوا السبع الموبقات۔ اجتنب گوٚو بچِو، بچٲیِو پنُن پان ستو ہلاک کرن والیو گۄناہو نِش۔ ییٚلہِ یہِ وعظ پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ بوٗز صحابو، قیل یا رسول اللہ صلی اللہ علیہ وسلم، وما ہن؟ یا رسول اللہ صلی اللہ علیہ وسلم، یِم کم حض ستھ ہلاک کرن وٲلۍ گۄناہ؟ ژیر پٔرِکھ مسلمان بوزن۔ فرمووُکھ گۄڈنیُک، الشرک باللہ۔ وارٕ کٔرۍزیو غور، لڑایہِ تہٕ جھگڑٕ بغٲر۔ گۄڈنیُک بوٚڑ گۄناہ یُس ہلاک کرِ، یُس اتھ پٮ۪ٹھ گُزرِ تٔمِس جہنم، یُس اتھ پٮ۪ٹھ گُزرِ تٔمِس سزا۔ رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ ییٚلہِ ییٚتہِ شرک چھِ بیان کران، یکدم چھِ مسلمان دپان، اسہِ کٔرٕکھ مخالفت، اسہِ چھِ تربیت غلط، اسہِ چھِ تعلیٖم غلط، اسہِ چھِ نسخہٕ غلط۔ ییٚلہِ شرک چھُ کران مولوی بیان، واریاہ مسلمان چھِ نمازٕے تراوان اتھ مسجدِ منٛز پرٕنۍ۔ دپان، اتہِ حض چھُ یِوان وننہٕ توحید، اتہِ چھِ یِوان شرکس مخالفت کرنہٕ۔ ہتہ میانہِ گوٚبرا، ہتہ میانہِ مسلمان بایا، رۄبن فرمو پانہٕ أتھۍ سورہ حجس منٛز، یۄس مےٚ وُنۍ آیت پٔر اکھ، تٔتھۍ سورہ حجس منٛز رۄب فرماوان، حنفاء للہ، یکروہا بٔنۍ زِ رۄب سٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ غیر مشرکین بہ، یِتھ نا رۄبس شرکوت کرکھ۔ ژیرٕ پٔرۍ کہِ مسلمان، کُٹہار کہِ مسلمان، حنفاء، حنیف بٔنۍ زِ، یکرویی ہُنٛد کردار پیش کرن وول بٔنۍ زِ، أکِس متعلق بٔنۍ زِ عبادتُک کردار پیش کرن وول، أکِس متعلق تھٲوزِ پننِس دِلس منٛز وۄمید پیش کرن وول۔ اکھ للنٲوزٮ۪ن، اکھ رٔٹزٮ۪ن۔ یتھ ونن وٲلۍ ووٚن، دوٚپُن، دِل کُنُے چھُم کُنُے روٚٹُم دِلبر، چھُس نہٕ در در گداے ہر جایہِ، چھُس نہٕ در در گدای ہر جایی۔ حنفاء، یتھ مولوی صٲبن ووٚن، دوٚپُن، حنیفی ملتس پٮ۪ٹھ واس، لوٗکن پرتوَن بہٕ چھُس حنفی۔ چٲنِس ناوس چھِ أسۍ احترام کران، رۄب چھُ گواہ۔ ابو حنیفہ رحمت اللہ علیہ چھُ سون امام۔ سٲری پٔرِو رحمت اللہ۔ کیازِ سُہ اوس تیوٗت توحیدس اندر پختہٕ۔ میانہِ مسلمان بایا، ییٚلہِ کمپیرزن کرکھ امام شافعیس تہٕ امام ابو حنیفہ رحمت اللہ علیہ، دۄشوے چھِ معتبر امام۔ امام شافعیس پرٛژھُکھ رحمت اللہ علیہ، ییٚلہِ مرگُزار کِنۍ گُزرِ کانٛہہ مسلمان، کیٛاہ سُہ ہیٚکہِ اتھٕ تھوٚد تُلِتھ دعا کٔرِتھ؟ امام شافعین دوٚپ، دُعہُک انتہا چھُ اتھٕ تھوٚد تُلُن، کینٛہہ چھُنہٕ پرواے۔ امام ابو حنیفہ رحمت اللہ علیہ دوٚپُکھ، ییٚلہِ مرگُزار کِنۍ گُزرِ کانٛہہ مسلمان، سُہ ہیٚکہِ اتھٕ تھوٚد تُلِتھ دعا کٔرِتھ؟ دوٚپُن، نہ، میون چھُس فتوا، اتھٕ تُلزِ نہٕ تھوٚد مرگُزارس نِش۔ دوٚپہس، کیازِ؟ دوٚپنکھ، مےٚ دوٚپ امہِ موٗجوٗب یہِ فتوا، یُس أمِس وُچھن وول آسہِ، یُس أمِس نظر تھاون وول آسہِ، تٔمۍ سٕنٛدِس اعتقادس گوٚژھ نہٕ بِگاڑ گژھُن، سُہ گوٚژھ نہٕ دپُن، یہِ چھُ قبرِ وٲلِس منٛگان۔ سُہ گوٚژھ نہٕ دپُن، یہِ چھُ کٔمِس منٛگان؟ ابو حنیفہ رحمت اللہ علیہ دوٚپ، یُس دُعاہس منٛز چھُ ونان، بحقِ فلاں، بحقِ فلاں، بحقِ فلاں، سُہ چھُ کران حرام عمل۔ رۄبن کوٚروٕ نہٕ کٕہٕنۍ پانس تہٕ بندس درمیان دار برداشت۔ کتھ چھا فکرِ تران؟ ابو حنیفہ دپان، ییٚلہِ بندس آسہِ دعا منٛگُن رۄب سٕنٛدِ دربار، فون کٔرِوا تُہۍ بنٛد؟ کتہِ کوٚروٕ؟ تُہۍ چھِوا مانن وٲلۍ؟ یہِ چھا قوم مانن وول؟ اللہ تعالیٰ چھُ بہتر زانان۔ کٲنٛسے کوٚر نہٕ۔ مگر عزیزو، مانن ٲسۍزیو زِٹھٮ۪ن ہُنٛد۔ فرمووُکھ، ییٚلہِ بندٕ چھُ دعا منٛگان، ابو حنیفہ رحمت اللہ علیہ چھُس دپان، یِتھ نہٕ دُعاہس درمیان بیٚیہِ کانٛہہ نِہن منٛد، رۄبن کوٚرُے نہٕ پانس تہٕ بندس درمیان درمیان دار برداش۔ اوے ووٚنُس مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، حنیفی ملتس پٮ۪ٹھ واس، لوٗکن پرتوَن بہٕ چھُس حنفی۔ حنیفی ملتس پٮ۪ٹھ واس، لوٗکن پرتوَن بہٕ چھُس حنفی۔ مگر تیٚلہِ سیرتِ ابو نعمان حٲصِل کر۔ بیٚیہِ یہِ اورادِ فتحیات فتوح الغیب، یہِ اورادِ فتحیات فتوح الغیب، سبق از شاہ جیلان و شہ ہمدان حٲصِل کر۔ سبق از شاہ جیلان و شہ ہمدان حٲصِل کر۔ تِمو کیٛاہ ووٚنُے پننٮ۪ن گوٚبرن؟ تِمو کیٛاہ ووٚنُے پننٮ۪ن مُریٖدن؟ شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ۔ تٔمِس ٲسۍ 51 اولاد۔ کٔژ اولاد؟ نکاح ٲسِس ژور۔ نکاح کٔژ ٲسِس؟ اولاد کۭتیاہ ٲسِس؟ 20 ٲسِس لڑکہٕ، باقٕے آسس کورِ۔ 20 ٲسِس لڑکہٕ، باقٕے آسس۔ بوٚڑ لڑکہٕ اوس، تٔمِس اوس ناو شیخ عبدالوہاب۔ سٲری پٔرِو رحمت اللہ۔ ییٚلہِ شیخ عبدالقادر جیلانی رحمت اللہ علیہ ووت ٲخری وقت، أمۍ اوٚن گوٚبُر برونٛہہ کُن تہٕ مُخاطب گوٚو پننِس بٔڑِس گوٚبرس، دوٚپنس، عليك بتقوى الله ولا تخف أحدا سوى الله ولا تعتمد إلا إليه وقل للحوائج إلى الله ولا تتكل إلا عليه. التوحيد، التوحيد، اجماع الكل۔ فتح ربانی کھوٗلِو، فتوح الغیب کھوٗلِو، پٔرِو پانہٕ۔ مہ تھٲیِو صرف مولوین تام، مہ تھٲیِو صرف علماہن تام۔ خود پڑھیے، خود سیکھیے اور خود اسلامی تعلیمات سے اپنے آپ کو بہرہ مند کیجیے، خود اپنے آپ کو ایجوکیٹڈ پیش کیجیے، خود پڑھنے کا کردار اور سیکھنے کا کردار پیش کیجیے۔ یہ دین آپ سے مطالبہ کرتا ہے کہ مجھے سیکھیے، مجھے پڑھیے اور مجھ پہ عمل پیرا ہو جائیے۔ یہ دین یہ نہیں چاہتا ہے کہ میں بس سننے والوں میں اپنے آپ کو پیش کروں۔ یہ دین چاہتا ہے کہ مجھے ہر کوئی سیکھے۔ میں ہر ایک کے لیے نازل ہوا ہوں، ہر ایک کے لیے میں نازل کیا گیا ہوں۔ میری میسج پرٹیکولر ونز کے لیے نہیں ہے، کسی خاص طبقے کے لیے نہیں ہے۔ مجھے سیکھنے کا کردار پیش کیجیے، چاہے باپ ہو، چاہے بیٹی ہو، چاہے بیٹا ہو، چاہے بھائی ہو، چاہے بہن ہو، چاہے گاؤں کا بڑا آدمی ہو، چھوٹا آدمی ہو، چاہے مزدور ہو، چاہے ملازم ہو، چاہے تاجر ہو، چاہے طالب علم ہو، چاہے کوئی استاد ہو، ہر ایک کو سیکھنے کا یہاں پہ کردار دکھانے کی ضرورت ہے۔ فرمونس، کھوٗژ میانہِ گوٚبرا صرف ربس۔ ولا تخف احدا سوى الله، بیٚیہِ کھوٗژ نہٕ تس بغٲر۔ ولا تعتمد الا الیہ، یُتھ نہٕ تکیہ تہٕ بھروسہٕ کرکھ تس بغٲر کٲنٛسہِ، مےٚ چھُ کانٛہہ دِنہٕ وول۔ تکیہ تہٕ بھروسہٕ کٔرزِ بس در دربارِ حضرت اللہ۔ وقل للحوائج الا اللہ۔ گوٚبرٕ میانیو، یُس تہِ حاجت پیٚیہِ، یُتھ نہٕ میانہِ قبرِ پٮ۪ٹھ یِکھ، یُتھ نہٕ آلو کرکھ یا شیخ سید عبدالقادر جیلانی شیئا للہ، یُتھ نہٕ آلو کرکھ یا رسول أسۍ حض آیہِ فریادی، یُتھ نہٕ آلو کرکھ یا رسول بپاسِ حضرت ریشی۔ وقل للحوائج الا اللہ۔ پنٕنۍ تمام حاجات مٔنٛگزِ در دربارِ حضرت اللہ۔ ولا تتکل احدا سوى اللہ۔ یُتھ نہٕ کٲنٛسہِ پٮ۪ٹھ توکل کرکھ سوائے ذاتِ پاکِ حضرت اللہ۔ التوحید، التوحید، اجماع الکل۔ توحید رٔٹزِ مضبوٗطی سان۔ یِہوٚے چھُ اُمتُک اجماع۔ یِمو یہِ روٚٹ، تِم گٔے کامیاب۔ یِمو یہِ ترٛوو، تِم گٔے ناکام۔ حنفاء للہ غیر مشرکین بہ۔ یکرو بٔنزیو، مشرک بٔنزیو نہٕ۔ سورہ حج۔ ومن یشرک باللہ۔ ژیر پٔرِکھ مسلمان تھٲے یاد۔ ستو بڑیو گۄناہو منٛز گۄڈنیُک بوٚڑ الشرک۔ ومن یشرک باللہ۔ ییٚمۍ تہِ مسلمانن شرک کوٚر ربس سۭتۍ، چھو پتہ تٔمِس کیُتھ تاون پیو؟ یتھ جماعتس نجات، مسلمانن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ رب چھُ دپان، ہے تاون زدہ، ہے خسارٕ زدہ، ہے نقصان زدہ۔ ومن یشرک باللہ فکأنما خر من السماء۔ تیُتھ تاون پیو، زن پیو آسمان پتھر، زن لوٚگُس آسمان دب، پتہٕ کوٚت ووت؟ زٔمیٖنس پٮ۪ٹھ۔ فکأنما خر من السماء۔ وۄنۍ پیٚیاو تہٕ مۄکلیٛاو۔ فتخطفہ الطیر۔ پتہٕ آیس یِم جانور، یِمو نیوٗس دِگہِ دِگہِ ماز۔ یِمو نیوٗس دِگہِ دِگہِ، نِیاو یِہس ماز۔ وۄنۍ یُس أڈجہِ کھوپُر روٗدُس، او تہوی بہ الریح فی مکان سحیق۔ امہِ پتہٕ تُجِس تیز ہوا پروردگارن، أمۍ نیوٗ أمۍ سُنٛد وجوٗدٕے غٲب کٔرِتھ۔ یُس قوم شرک کرن وول آسہِ، رب دپان وجوٗد روزٮ۪س نہٕ باقٕے، کچھ نہیں بچے گا، سب لٹ جائے گا، سب ختم ہوگا، کوئی بقا نہیں ہوگا، کہیں وجوٗد آسہِ نہٕ اتھ قومس۔ الشرک باللہ۔ دوٚیِم تہِ ونہو، ژیر ما گوٚو؟ مختصر کر۔ دوٚیِم تہِ ونہو، والسحر۔ دوٚیِم بوٚڑ گۄناہ گوٚو یُس ہلاک کرِ، سُہ گوٚو جادو۔ کیٛاہ گوٚو؟ اتھ کیٛاہ جادو ناو؟ زانٛہہ سوٗنٛچمُت، زانٛہہ پوٚرمُت؟ عربن تھوو جادوہس سحر امہِ موٗجوٗب ناو، یہِ سحر چھُ کران تندرستس کمزور، مالدارس غریب، صحت مندس بیمار۔ خۄشحالس بدحال۔ سحر چھُ اتھ امہِ موٗجوٗب ناو۔ یہِ چھُ کران صحت مندس بیمار۔ یہِ سحر چھُ اکھ خفیف، بیٚیہِ باریٖک۔ یاد تھٲوزیو، اکھ لوٚت، بیٚیہِ باریٖک۔ یہِ چھُ نظرِ گژھان، یوٚتام یہِ انسانس چھُ أنٛدری نِوان کھوکھلہٕ کٔرِتھ، أنٛدری نِوان۔ ییٚمِس تاون زدس یہِ بٮ۪مٲرۍ، یُس بدقسمت کٲنٛسہِ سحر کران، جادو کران، اگر شریعتٕچ آسہِ بالادستی، اگر شریعتُک آسہِ نفاذ، اگر اسلامس آسہِ طاقت، اگر پتہٕ نوٚن گژھِ، ژیرٕ پوٗرِس منٛز چھُ کانٛہہ جادو کران، ویٖرِس منٛز چھُ کانٛہہ جادو کران، یا بیٚیہِ کُنہِ جایہِ چھُ کانٛہہ جادو کران، شریعت چھُس ونان أمِس چھُ اکوے سزا، یہِ گوٚو قتل کرُن۔ یہِ گوٚو کیٛاہ کرُن؟ قتل کرُن۔ میانیو عزیزو، میانیو رفیقو، میانیو عزیزو، از چھِ یہِ بٮ۪مٲرۍ عام۔ از چھِ 90% بٮ۪مارِ جادو کہِ وجہ۔ وۄنۍ اوس اتھ علاج، مگر سُہ چھُے نہٕ مسلمان اپناوان۔ مسلمانس اوس وننہٕ آمُت، یِم زن صُبحن چھی کلمات، شامن چھی کلمات، تِم تھٲوزِ وِردِ زبان۔ ییٚمِس شک گژھِ میٲنِس گرس منٛز چھُ جادو، علامت کیٛاہ چھس؟ أمِس گۄبہِ کلہٕ، یا یی نہٕ أمِس نِندٕر، یا یِیَس زیادٕ نِندٕر۔ أمِس آسہِ ہنگہٕ منگہٕ گژھان خاندارنہِ سۭتۍ لڑٲے، نیٚچوِس سۭتۍ لڑٲے۔ أمِس آسہِ بعضے ہنگہٕ منگہٕ گژھان بے برکت۔ زیٖنِتھ تہٕ میٖنِتھ آسہِ نہٕ أمِس برکت۔ أمِس آسہِ اَکہِ دۄہ آسان اکھ مسلہٕ، بیٚیہِ دۄہ آسان بیٛاکھ مسلہٕ۔ یہِ وٕچھ خواب، خوابس منٛز وٕچھ یہِ زن گگر، سرف۔ خوابس منٛز وٕچھ یہِ زن پہاڑٕ پٮ۪ٹھ پنُن پان ڈُلہٕ وسان۔ یہِ وٕچھ خواب، یہِ آسہِ زن ہواہس منٛز اُڑان۔ یہِ وٕچھ خواب، أمِس آسہِ خوابس منٛز زنہٕ کانٛہہ نِوان، اللہ بچٲیِن، اللہ بچٲیِن، جسمس ماز نوٗچِتھ۔ یہِ تہِ چھُ سحرُک اکھ اثر۔ فرمووُکھ، ییٚمِس باسن یِم علامت، سُہ کیٛاہ کرِ؟ سُہ پٔرِن صُبحن فجرٕ پتہٕ 100 لٹہِ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل۔ سُہ تھٲیِن پننِس گرس منٛز صُبحن تہٕ شامن سورہ بقرہ جٲری۔ کیٛاہ تھٲیِن؟ سورہ بقرہ جٲری۔ نسخہٕ دِمہو بہٕ نیران نیران۔ سُہ پٔرِن پرٛٮ۪تھ نمازِ پتہٕ الحمد شریف اکہِ لٹہِ، آیت الکرسی اکہِ لٹہِ، سورہ بقرہٕکۍ ٲخری زٕ آیہِ اکہِ لٹہِ، سورہ حشرٕکۍ ٲخری ترٛےٚ آیات اکہِ لٹہِ۔ صُبحن تہٕ شامن پٔرِن قل یا ایھا الکافرون اکہِ لٹہِ، قل ھو اللہ احد، قل اعوذ برب الفلق، قل اعوذ برب الناس۔ فجرن تہٕ مغربن پٔرِن ترٛیٚیہِ ترٛیٚیہِ لٹہِ، باقی نمازن منٛز پٔرِن اکہِ اکہِ لٹہِ۔ امہِ سحرٕ کہِ اثرٕ نِش دِیس نجات ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو، یِم چھِ ستھ گۄناہ۔ اگر کُنہِ ساتہٕ بیٚیِس اجتماعس منٛز موقعہٕ آو، پانٛژھ روٗدۍ باقٕے، تِم کرو بیٚیِس اجتماعس اندر۔ البتہ از اگر یژھان چھِو تُہۍ پننٮ۪ن گرن منٛز توحیدُک بول بالا، امہِ سحرٕ نِش نجات، تیٚلہِ کٔرِہُکھ پنٕنۍ مسجد تہٕ درسگاہ آباد۔ کٔرِہُکھا؟ کٔرِہُکھا؟ یتھ بستی منٛز تلاوت گژھِ، یتھ بستی منٛز صبحن باجماعت نمازِ فجر پرنہٕ، اتہِ آسن نوجوان حٲضِر، اتہِ آسن بزرگ حٲضِر، تتھ بستی چھُ صبحٲے رب کران پننہِ رحمتُک نزول۔ یتھ علاقس منٛز دارالعلوم آسہِ آباد، تتھ علاقس چھُ رب زحمت نِش بچاوان۔ کمہِ نِش؟ زحمت نِش بچاوان۔ تتھ علاقس چھُ رب خستہٕ حٲلی نِش بچاوان۔ تتھ علاقس چھُ رب نحوست نِش بچاوان۔ یس گرن منٛز از نحوست، تمہِ نِش چھِ بچان ییٚلہِ علاقس منٛز درسگاہ آسن آباد۔ اسہِ چھُ اللہ تعالیٰ ہن کوٚرمُت احسان۔ ہو، یہِ چھُ اکھ گوٚبُر تۄہہِ دٔچھنہِ طرفہٕ۔ یہِ چھُ یتھ علاقس دیُتمُت جمعیت اہل حدیثن تیار کٔرِتھ، میون گوٚبُر اکھ۔ منٛزس تہِ چھِ، مےٚ پیٚیہِ وُنۍ نظر، منٛزس تہِ چھُ بیٛاکھ کُس تام۔ یِتھی چھِ اَسہِ دِتمٕتۍ قومس وُنیُک تام 550 عالم۔ کۭتیاہ؟ 550۔ تہٕ بچی یِم زن چھِ، تِم چھِ اَسہِ دِژمٕژ ضلع اسلام آباد پٮ۪ٹھ وُنیُک تام قریباً 90۔ ٹوٹل چھِ اَسہِ دِژمٕژ بچی عالمہ قومس وُنیُک تامتھ 350 پٮ۪ٹھ 400۔ وۄنۍ چھِ أسۍ یژھان قومس ہتن منٛز دِنۍ حفاظ، یِم 30 پارٕ تھاین پننِس سیٖنس منٛز محفوٗظ۔ پتہٕ اگر ژےٚ کُنہِ ساتہٕ اثر آسی باسان، اگر سُہ بچہِ چٲنِس علاقس منٛز یِتھ یہِ قرآن مجید پرنایہِ، ژےٚ کری امو اثراتو نِش انشاءاللہ نجات عطا پروردگار۔ یہِ حافظ بناوُن چھِ چٲنۍ کٲم۔ یہِ حافظ بناوٕنۍ۔ کتھ تھٲیزِ یاد نیران نیران۔ عبداللہ ابن مبارک، سٲری پٔرِو رحمت اللہ، یہِ اوس بوٚڑ مٔہنیوٗ۔ أمِس ٲس نہٕ زیننٕچ ضروٗرت، مگر أمِس کٔرمٕژ ؤریَس ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ أکِس حصس اوس یہِ حج کران، تیٚلہِ ٲسۍ لگان 4 رٮ۪تھ، 5 رٮ۪تھ حج کرنس۔ أکِس حصس منٛز کیٛاہ اوس کران؟ بیٚیِس حصس منٛز اوس پرناوان، درسِ حدیث دِوان۔ بیٚین 4 رٮ۪تن اوس یہِ مٔزوٗرۍ کران۔ أمِس پرٛژھُکھ، "ژےٚ چھُے نہٕ ضروٗرت مٔزوٗرۍ کرنُک کینٛہہ، ژٕ چھُکھ آسوٗدٕ حال کوٚرمُت رۄبن، کٔرنیو پننے ڈیرٕ سیر پروردگار۔ تُہنٛدٮ۪ن اولادن کٔرِن آباد، میانٮ۪ن اولادن تہِ کٔرِن آباد۔ مہ تھٲینو پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ یِم ہم تہٕ غم ہٮ۪تھ چھِو آمٕتۍ، تِمو تمام ہمومو تہٕ غمو نِش دِنو نجات۔ آمین۔" فرمونکھ، "نہ، مےٚ چھِ مٔزوٗرۍ کرٕنۍ، مےٚ چھُ تجارت کرُن 4 رٮ۪تن۔" کیازِ؟ فرمونکھ، علماء چھِ، علماہن چھِ ذمہٕ دٲری، مےٚ چھِ ذمہٕ دٲری تِمن متعلق، تِم کھیاوٕنۍ، تِم چاوٕنۍ، تِہنٛدٮ۪ن ضروٗریاتن ہُنٛد انتظام کرُن۔ یِم حفاظ چھِ آسان دارالعلومن منٛز پران، یِم کھیاوٕنۍ چاوٕنۍ، یِم تتہِ رٕتۍ پٲٹھۍ تھاوٕنۍ، یہِ چھِ تُہنٛز تہٕ میٲنۍ ذمہٕ دٲری۔ از تھاوہوکھ أسۍ یِم بچہِ تِتھِس دارالعلومس منٛز، ییٚتہِ یِمن دۄہل تہِ آسہِ خوشی سان گُزران تہٕ روتل تہِ آسہِ خوشی سان گُزران۔ گرن منٛز چھُ حمام سارنٕے قریباً، یِم نٔے مکان وۄنۍ بناوان چھِ۔ اگر نہٕ حمام، توتہِ چھُ اے سی۔ اگر نہٕ اے سی، توتہِ چھِ کمل۔ اگر نہٕ کمل، توتہِ چھِ کانٛگٕر۔ یُس یہِ دارالعلومس منٛز یِتھ پٲٹھۍ آسہِ پننہِ گردن کران۔ الف لام میم ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ أمِس چھُ پٮ۪وان وۄتھُن 4 بجہِ۔ کٔژِ بجہِ؟ یِہوٚے کلاس چھُ روزان أمِس 6:30 تام، 7 بجے تام۔ ییٚلہِ زن چون تہٕ میون نیٚچوٗ چھُ آسان کھرٛۄکھ کڑان۔ کیٛاہ چھُ آسان کڑان؟ یہِ چھُ کڑان 4 بجہِ پٮ۪ٹھ 6:30 تام۔ ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ پتہٕ ییٚلہِ یہِ یِوان چھُ مسجد منٛز، رٮ۪تس کران امامت۔ پتہٕ چھِ ژٕ دِوان 8000۔ تہٕ گٮ۪وَن وول چھُ یِوان کورِ ہٕنٛدِس تہٕ نیٚچی ہٕنٛدِس خانٛدرَس پٮ۪ٹھ اَنان راتَس، تٔمِس چھُکھ دِوان 30000۔ أمِس کۭتِس کالَس چھُکھ رٮ۪تَس دِوان؟ کیٛاہ چھِ أسۍ دِوان گٮ۪وَن وٲلِس؟ 30000، 50000۔ قوم چھا آباد کِنہٕ غٲر آباد؟ از کرہون أسۍ پنُن مدرسہٕ آباد، کرہون نا؟ یِم پننہِ کلٕچ یہِ حرکت چھِ پیش کران، قرآن حفظ کران، تِم کرہوکھ آباد۔ ؤتھِو، ییٚمِس یہِ طاقت آسہِ، 1000، 5000، 2000۔ از چھِ اَسہِ قریباً ٹارگیٹ یتھ تحصیلس منٛز حوالہٕ، أکِس ؤریس منٛز دِمو أسۍ 20 حافظ تۄہہِ تیار کٔرِتھ۔ دٔپِو انشاءاللہ۔ تِم 20 حافظ تیار کرنس منٛز چھِ تُہنٛز تہٕ میانہِ معاونتٕچ ضروٗرت۔ گۄڈٕ کرٕ بہٕ، پتہٕ کٔرِو تُہۍ۔ 1000، 500، ییٚمِس یہِ طاقت آسہِ، اللہ تعالیٰ کَرِوٕ پننِس خیر و برکتس اندر جاے۔ سٲری کٔرِو امہِ خٲطرٕ پنُن پان وفادار پیش۔ رۄب۔